الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرِو، آز چھُ 26 مئی 2021۔ سٲنۍ جماعت چھِ وٕنکیٚنَس یہِ فورتھ پرٛایمری، ژوٗرِم جماعت، سبجکٹ، یعنی سٲنۍ کِتاب چھِ کٲشُر۔ سبق أسۍ ٲسۍ پران سۄنٛزل۔ سٲری گوٚبٕرۍ کڑان پنٕنۍ کِتاب کٲشُر ژوٗرِمہِ جمٲژ وٲلۍ۔ بچہِ کڑان سٲری۔ یِم وٕچھن صفحہ نمبر 38، اَتھ پٮ۪ٹھ چھُ سبق سۄنٛزل۔ یہِ چھُ اَسہِ گوٚبرو یہِ مۄکلومُت پٔرِتھ یہِ سبق۔ آز چھِ اَمِکۍ سوال کَرٕنۍ، کوسچنز۔ اَمِکۍ سوال، گۄڈنیُک سوال چھُ اَتھ وَنان، شُرۍ کیٛاہ وٕچھنہِ درٛاے کلاس روٗم منٛز نٮ۪بر؟ تِم شُرۍ ٲسۍ سبق پَران، تِم درٛایے نٮ۪بر۔ تِم کیٛاہ درٛایے تِم؟ تِم کیٛاہ وٕچھنہِ درٛایے؟ جواب چھِ وَنان، شُرۍ درٛاے خوٗبصوٗرت رنٛگدار کمان وٕچھنہِ۔ کیٛاہ درٛایے؟ یعنی سُہ رنٛگدار کمان وٕچھنہِ۔ سوال نمبر دوٚیِم، آفتابُک گاش کٔژَن رنٛگن ہُنٛد چھُ؟ اَسہِ سبقس منٛز پوٚرمُت گوٚبرِو، آفتابُک گاش چھُ ستن رنٛگن ہُنٛد آسان۔ یُس آفتابٕچ گاش چھُ، یہِ کٔژَن رنٛگن ہُنٛد چھُ گوٚبرِو؟ ستن رنٛگن ہُنٛد۔ اچھا، سوال نمبر ترٛیٚیِم، ستھ رنٛگ کَمہِ سۭتۍ چھِ أسۍ وٕچھِتھ ہٮ۪کان؟ أسۍ یِتھ پٲٹھۍ باسان اَکوے رنٛگ۔ أسۍ کَمہِ سۭتۍ ہٮ۪کو أسۍ یِم آفتابٕکۍ رنٛگ ستھ وٕچھِتھ؟ جواب چھُ اَتھ گوٚبرِو، ستھ رنٛگ چھِ أسۍ ترٛکوٗنٛجل شیٖشہٕ سۭتۍ وٕچھِتھ ہٮ۪کان۔ اَتھ چھِ پرٛزٕم وَنان۔ تَتھ چھِ وَنان پرٛزٕم تہِ۔ ترٛکوٗنٛجل شیٖشَس۔ تَمی سۭتۍ چھِ یِوان آفتابُک یہِ ستھ رنٛگ اَتھِ۔ سوال نمبر ژوٗرِم، سۄنٛزل کِتھ کٔنۍ چھِ بَنان؟ یُس یہِ رَمان دوٗن چھُ سۄنٛزل، یہِ کِتھ پٲٹھۍ چھِ بَنان؟ وَنان چھُ، روٗد پٮ۪نہٕ پتہٕ ییٚلہِ فضاہَس منٛز روٗد قطرٕ موٗجوٗد روزان چھِ تہٕ آفتابچہِ زٕژ چھِ یِمو روٗدٕ قطرو مٔنٛزۍ بۄن وسان۔ روٗدٕ پھِرِ مٔنٛزۍ گُزرَن وِزِ چھُ آفتابُک گاش، آفتابُک، یہِ چھُ ترٛےٚ پھِرِ، گاش ستن رنٛگن منٛز تقسیٖم گژھان۔ اَمہِ سۭتۍ چھُ سۄنٛزل بنان۔ اَمی سۭتۍ چھُ سۄنٛزل بنان۔ اَمی سۭتۍ چھُ رَمان دوٗن بنان۔ تۄہہِ آو گوٚبرا سمجھ؟ رَمان دوٗن۔ گوٚبرا، یہِ چھُ مگر کاپی پٮ۪ٹھ تہِ لیکھُن، یاد تہِ کرُن۔ یعنی گۄڈنِکِس سوالس کیٛاہ، شُرۍ کیٛاہ وٕچھنہِ درٛاے کلاس روٗم منٛز نٮ۪بر؟ شُرۍ درٛاے خوٗبصوٗرت رنٛگدار کمان وٕچھنہِ۔ سوال نمبر دوٚیِم، آفتابُک گاش کٔژَن رنٛگن ہُنٛد چھُ؟ جواب، آفتابُک گاش چھُ ستن رنٛگن ہُنٛد آسان۔ کیٛاہ چھُ؟ آفتابُک گاش چھُ ستن رنٛگن ہُنٛد آسان۔ سوال نمبر ترٛیٚیِم، ستھ رنٛگ کَمہِ سۭتۍ چھِ أسۍ وٕچھِتھ ہٮ۪کان؟ جواب، ستھ رنٛگ چھِ أسۍ ترٛکوٗنٛجل شیٖشہٕ سۭتۍ وٕچھِتھ۔